ہوکس بوکس پیش کرتا ہے۔ اے تتہ آز چھُ اکھ خوبصورت سنی دۄہ۔ توے آو بہ آفتاب غسل کرنہ خٲطرٕ بۄن۔ مے کُن مہ وُچھِو یِتھ پٲٹھی۔ کیٛاہ تُہنٛدیو اُستادن ووٚن نہ توہہِ زِ گاش چھُ وٹامن ڈی ہُک اکھ اصل ذریعہ؟ ہے، یہِ ما مٔشِتھ زِ اسی کُلی تہٕ کُلی کٹی چھِ تاپھ سۭتۍ پنُن کھٮ۪ن بناوان۔ آ، تُہۍ چھِو صحیح، مسٹر ٹری۔ اتھ عملس چھِ فوٹوسنتھیسس ونان۔ تو چلو آز فوٹوسنتھیسس متعلق زاننا۔ فوٹوسنتھیسس۔ کیٛاہ یہِ چھُنہ اکھ بوٚڑ لفظ باسان؟ خیر، اتھ متعلق مہ کٔرِو فکر۔ مے ونُن توہہِ امیُک مطلب کیٛاہ چھُ۔ امیچ چھُ اکھ یونانی لفظ یمیُک مطلب چھُ روشنی۔ تو سنتھیسس چھُ اکھ یونانی لفظ یمیُک مطلب چھُ جمع کرُن۔ وۄبین واے، یہِ چھُ آسان۔ فوٹوسنتھیسس چھُ چیزن یکوٹا تھونہ خٲطرٕ گاشُک استعمال کران۔ کُلۍ کٹی چھِ یہِ عمل پنُن خوراک بناونہ خٲطرٕ استعمال کران۔ آفتاب کہہِ گاش، آب تہٕ کاربن ڈائی آکسائیڈ کہہِ متہ ستائے۔ کیٛاہ توہہِ چھا پتہ زِ کُلۍ کٹی چھِ اسہٕ پٲٹھی شاہ نِوان؟ کیٛاہ توہہِ کوٚر نا؟ اچھا، وۄنۍ چھِو تُہۍ کران۔ کلین کٹین ہندین پنہ اوتھرن منز چھِ لۄکٹی دروازٕ آسان یمن سٹوماٹا ونان چھِ، ییمہِ ذریعہ تم کاربن ڈائی آکسائیڈ چھِ۔ آ، تم چھِ کاربن ڈائی آکسائیڈس منز شاہ نِوان تہٕ آکسیجن دِوان۔ تم چھِ آب تہٕ باقی غذٲیی اجزا تہِ استعمال کران کھٮ۪ن رننہ خٲطرٕ، یُس تِہنٛدیو موٗلن ستہِ جذب چھُ گژھان۔ پنہ اوتھر چھِ لۄکٹی رنگ آسان یمن کلوروپلاسٹ ونان چھِ۔ یم رنگ چھِ کاربن ڈائی آکسائیڈ، آب تہٕ سن لائٹ نِوان تہٕ تمن شوگر تہٕ آکسیجن منز تبدیل کران۔ امہ پتہ چھِ شوگر کلین کٹین ہند ذریعہ پننہ خوراک کس طورس پیٹھ استعمال کرنہ یوان تہٕ آکسیجن چھِ ایٹماسفیرس دِنہ یوان۔ مجموعی طورس پیٹھ چھُ اتھ عملہ فوٹوسنتھیسس ونان۔ کیٛاہ بہ چھُس صحیح، میون ڈاکٹر دوست؟ آز چُکھ۔ کلوروفل چھُ اکھ سبز رنگ یُس پلانٹ کِس کلوروپلاسٹس منز لبنہ چھُ یوان۔ امہِ سۭتۍ چھُ کُلۍ سبز باسان۔ کلین کٹین چھِ اکثر دنیاہک ششنر وننہ یوان، تکیازِ تم چھِ کاربن ڈائی آکسائیڈ نِوان تہٕ آکسیجن دِوان۔ کُس انسان چھُ شاہ ہیوان؟ مےٚ چھُ وۄمید زِ توہہِ ہیٚچھِو أزکِس قسطس منز کینٛہہ نوٚو۔ تہٕ بیٚیہِ لٹہِ مِلو بہٕ اکھ نوٚو دلیل۔